بلال ویتران چھُ نار ژھٹوٕنۍ، ژےٚ چھے نہٕ فرصت نماز پرنٕچ۔ بلال رضی اللہ تعالیٰ عنہ تُج ییٖژاہ سختی۔ أزیُک جوان چھا نماز پران؟ ییٚتہِ کۭتیاہ آسان باقین پنج وقتن نماز؟ امام صٲب، بیٚیہِ اگر اکھ صف آسہِ آسان۔ بلال ویتران چھُ نار ژھٹوٕنۍ، ژےٚ چھے نہٕ فرصت نماز پرنٕچ۔ صہیب دارس کھسان ژٕ پوٗزان، رٮ۪واج رسمٕکۍ مندر جوانو۔ جوان سُنٛد کردار، کاش أمِس یاد آسہِ صہیب رومی رضی اللہ تعالیٰ، کاش أمِس یاد آسہِ خباب بن ارت رضی اللہ تعالیٰ عنہ۔ خباب بن عدی اگر أمِس یاد آسہِ، اگر أمِس یاد آسہِ بلال حبشی رضی اللہ تعالیٰ۔ أزیُک جوان کیٛاہ ریکارڈ بوزان، نِندٕر پٮ۪وان چھے ریکارڈ بوٗزِتھ بیدار سپدان۔ میون جوان چھُنہٕ قرآن سۭتۍ ایموشنل گژھان، البتہ اگر کٲنٛسہِ واٹس ایپس سیڈ سانگ تھوٚو، بس أمِس چھُ اوٚش وسان۔ دپان، نہ حظ، أمۍ اوسُے تیُتھ سیڈ سٹیٹس تھوٚومُت، مےٚ نہ حظ رُکیو اوٚش۔ ییٚلہِ أمِس بلال رضی اللہ تعالیٰ عنہ سٕنٛز سیرت چھِ پران، أمِس چھُنہٕ اوٚش وسان۔ ییٚلہِ أمِس قرآنِ مجیدٕکۍ آیات چھِ پران، أمِس چھُنہٕ اوٚش وسان۔ مگر ریکارڈ بوزنہٕ سۭتۍ چھُ أمِس اوٚش وسان، أمِس چھُ دھوکہٕ آسان لوٚگمُت حرام رشتس منٛز۔ دپان، نہ حظ، بہٕ چھسے آز واریاہ غمگیٖن، کیازِ؟ مےٚ حظ میلیو دھوکہٕ۔ انا للہ و انا الیہ۔ ریکارڈ بوزان نِندٕر پٮ۪وان چھے، ریکارڈ بوٗزِتھ بیدار سپدان۔ خداے کٔرِنَے نصیب دودِش مسجد اندر سحر جوانو۔ چون کردار اللہ کٔرۍ کٔرۍ ژٕ رچھنہٕ آمُت، خدا رسولے خدا مٔشِتھ گوٚو۔ یہِ کٔمۍ ژےٚ ترٛووُے محبت ٲسِن، یہِ کٔمۍ ژٕ چووُکھ زہر جوانو۔ بدل ژےٚ دِل چھُے، بدل فہم چھُے، بدل چھِ چٲنی نظر جوانو۔ بدل بیانا، بدل زبانا، ژےٚ کور کُن چھُے سخر جوانو۔ سیدنا بلال حبشی رضی اللہ تعالیٰ عنہ، یُس غلام اوس امیہ بن خلف سُنٛد، اور امیہ بن خلف اوس أمۍ سٕنٛزِ گردنہِ منٛز رز تراوان، امہِ پتہٕ اوس لڑکن دِوان، امہِ پتہٕ اوس مۄکچن پہاڑین اندر پھرنٲیِتھ انان، کھکھٕر دِنہٕ یِوان بلال رضی اللہ تعالیٰ عنہس۔ اللہ اکبر۔ امہِ پتہٕ اوسُس وننہٕ یِوان، بلال، انکار کر ربس، انکار کر رسول اکرمس۔ یُتُے یوت نہ حظ، پانہٕ اوسُس امیہ بن خلف گنڈِتھ نِوان۔ امہِ پتہٕ اوسُس مار پیٹ کران، چٹایہِ اندر ولان، دٕہ دِوان بلال حبشیس رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ ہنگ منگ چھُنہٕ جنتس منٛز رسول اکرم صلی اللہ علیہ وسلم پانس برونٛہہ بلال رضی اللہ تعالیٰ عنہ سٕنٛدٮ۪ن قدمن ہٕنٛز آواز بوزان۔ اللہ اکبر۔ بلال رضی اللہ تعالیٰ عنہ چھُ واریاہ مار پیٹ کرنہٕ یِوان۔ اتھ تَژِ سیٚکہِ پٮ۪ٹھ مکۃ المکرمس منٛز، ییٚتہِ 50 ڈگری گرم چھُ آسان، 50 ڈگری، 50 ہیوٚر تہِ آسان منٛزٕ۔ امہِ پتہٕ اوس سیٖنَے مُبارکس پٮ۪ٹھ کٔنہِ تھاونہٕ یِوان۔ امہِ پتہٕ ٲسِس پٮ۪ٹھٕ کھسان۔ اے بلال رضی اللہ تعالیٰ عنہ، أسۍ دِمہوے نہٕ توٚتتھ تام کھٮ۪ن چٮ۪ن، یوٚتتھ تام نہٕ انکار کرکھ اسلامس، پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلمس۔ بلال رضی اللہ تعالیٰ عنہ اوس نہٕ انکار کران کینٛہہ۔ بلال رضی اللہ تعالیٰ عنہ اوس وننہٕ یِوان، یا مر یِتھے کٲٹھۍ، نتہٕ کر انکار رسول اکرم صلی اللہ علیہ وسلمس۔ بلال رضی اللہ تعالیٰ عنہ اوس نہٕ یہِ برداشت کران کینٛہہ۔ بلال رضی اللہ تعالیٰ عنہ ونان، احد، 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 اکوے رب العالمین، اکوے رب العالمین، اکوے رب العالمین۔ مےٚ چھُ دِلس منٛز ایمان۔ انکار کرِ نہٕ بلال رضی اللہ تعالیٰ عنہ۔ یہِ ایمان نٮ۪بر کرُن چھُ واریاہ مُشکِل۔ چھُ ربن راسخ کوٚرمُت دِلس منٛز ایمان۔ اور اکہِ دۄہ آوُس پرژھنہٕ، اے بلال رضی اللہ تعالیٰ عنہ، اسلام چھُ اجازت دِوان، یتھ چیٖزس اگر ژےٚ ظُلم تہٕ زیادتی کرنہٕ، ژٕ وَن اسلامس خلاف، دِل گژھِ آسُن مطمئن اسلامس پٮ۪ٹھ۔ ژٕ ہیٚککھ اسلامس خلاف کینٛہہ الفاظ استعمال کٔرِتھ، یِتھ کٲٹھۍ عمار رضی اللہ تعالیٰ عنہن کینٛہہ الفاظ ؤنۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس شانس اندر، مگر دِل اوسُس دنجہِ، دِل اوسُس قرارس اندر۔ میانہِ دِلُک قرار چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلال رضی اللہ تعالیٰ عنہ سُنٛد جواب اگر تُہۍ بوٗزِو، حیران گٔژھِو واللہ۔ بلال رضی اللہ تعالیٰ عنہ دپان، یوٗتاہ تکلیف مےٚ اوس گژھان، امہِ کھۄتہٕ زیادٕ تکلیف اوس یِمن مشرکن گژھان، ییٚلہِ بہٕ ونان اوسُس، احد، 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 توحید، توحید تہٕ توحید۔ رب سُنٛد کُنیر، رب سُنٛد یکتٲیی، ربس سۭتۍ نہٕ شریٖک۔ نا، نا۔ بلال رضی اللہ تعالیٰ عنہ چھُنہٕ ماننہٕ خٲطرٕ تیار۔ نہ چھُ شریٖک ربس، نہ چھُ شریٖک رسول اکرم صلی اللہ علیہ وسلم۔ اکوے معبود برحق، اکوے معبود برحق۔